کٔرۍ کٔرۍ زٕ تھٔکۍ، نٮ۪نٛدٕر تہِ چھِنہٕ یِوان کِہیٖنۍ اَصٕل پٲٹھۍ۔ آ، یِمو روزو کوٚرہَس بہٕ پریشان، بہٕ سَتیٛاوُس سَکھ۔ کیٛاہ سا کَرَے زُبیر صٲبَس فون، أسۍ نیرو اُکنُے حالَس، وٕچھو تُرفا ما گِنٛدو حالَس، کَرو ٹایم پاس اُکنُے۔ اوہ، اوہ۔ واہ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ۔ ہے، وُنہِ چھِ 7 گٲنٛٹہٕ، تیٖتِس کالَس کیٛاہ کَرٕ بہٕ؟ اوہ، اوہ، بہٕ کَرٕ زُبیر صٲبَس گۄڈٕ فون، ہے، وٕچھِ یہِ کَتہِ آسہِ۔ ہیلو۔ وَن ہا بیرَن وولا۔ گۄڈٕ وَنَے زُبیر صٲبا کَتھ اَکھ، مےٚ ٲس راے ژےٚ ٲسی تٔمیٖز، مگر ژےٚ تہِ نا چھِنہٕ تٔمیٖز وۄنۍ روٗدمُت۔ وۄنۍ وَن تہٕ وۄنۍ کوٚت گژھو؟ ژٕ ہے روزدَر چھُکھ، ژٕ کیٛاہ یِمَے کَتھٕ کَران؟ او، کوٚر نا یار رحم خۄداے، بہٕ ہسا جوک کران۔ ژےٚ سۭتۍ ہا چھِ یار برادٔری تہٕ تَوے ووٚن مےٚ۔ بیٚیہِ کوٚت گژھو؟ ہے، پٔتۍ آے یار، کیٛاہ بہٕ دُکانَس پٮ۪ٹھ بِہِتھ خۄدایَس پَتَن۔ یہِ کیٛاہ کَرو ییٚلہِ پٔتۍ آے بیٚیہِ بیٚیہِ؟ گژھو کوٚت؟ وَن ژٕے۔ دوٚپمَے حظ زُبیر صٲبا، مےٚ چھُ باسان أسۍ گژھو باغَس منٛز یار۔ او، پریشان ہا گٔے، ژٕ وٕچھ وٕنہِ کوٗتاہ ٹایم چھُ اِفتِیارَس۔ پَکھ أسۍ ہا نیرو تیٚلہِ اِکھا باغَس منٛز، ہَل سا ترٛاوو تُرُف، بیٚیہِ وٕچھوکھ بیٚیہِ زٕ لٔڑکہٕ۔ پَکھ ریڈی چھُکھا؟ چلو ٹھیٖک حظ چھُ، پَکھ پَکھ وَلا بہٕ نیرے وَلا۔ أمۍ تہِ ووٚن پوٚز کَتھ، ہے۔ وَلہٕ حالَس یِمو اورَے۔ پٔتۍ آے ییٚتہِ بیٚہہ بیٚہہ، وَلہٕ ژھٕنُس بَلاے پانہ وَتھ۔ پَکھ وَس گِنٛدٕ۔ رَٹو زُبیر صٲبا پنجا چھِ او۔ ستہٕ۔ پَکھ یارا زیوٗن ما؟ زیوٗن ما؟ او، ژےٚ آسی نہٕ اَتھے یِوان روزدٔری سۭتۍ، یہِ آسہِ یُن میکھ، ژےٚ آسی خبر کَپٲرۍ کٲڑۍ کوٚرنَے۔ ہے، ڈامَل ہے، ڈامَل ہے۔ او، کوٚرنَے یا ڈامَل، وَس۔ او، چھُکھ پَنُن وقت راوراوان۔ کیٛاہ چھُکھ کران یار؟ رَٹ، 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 گِنٛدٕ، گِنٛدٕ اَٹھَس۔ پَکو، وَسو۔ بادشاہ، چھُ گیم میٛٲنۍ۔ وۄنۍ یہِ چھِ میٛٲنۍ، یہِ چھِ میٛٲنۍ، بادشاہ، بوٚڑ، بوٚڑ اَتھٕ پوٚت میون۔ ہے، وَلہ نَتہٕ کیٛاہ؟ ہے، ژٕ روزٕ چھُکھ، ہے؟ ہاے۔ ہے، کوٚرنَے ہسا رحم۔ اَمہِ سۭتۍ نہ سا چھَنہٕ گژھان دٲلۍ کھاے، کٔمۍ چھُنے ژےٚ ووٚنمُت؟ ٲدۍ ووٚنُتھ نا ژےٚ بہٕ چھُس روزدار۔ ہے، روزدَرٕے چھُس نا، 1 بجہِ پٮ۪ٹھ گوٚو مےٚ تۄہہِ سۭتۍ۔ وۄنۍ کُس گُناہ کوٚر مےٚ؟ ییٚمہِ سۭتۍ نہ چھَنہٕ گژھان دٲلۍ کھا، زُبیر صٲبا، تۄہہِ چھُو کٲڑۍ خبر کَتہِ۔ اَمہِ سۭتۍ چھَنہٕ دٲلۍ کھا۔ اَمہِ سۭتۍ چھِ دٲلۍ کھا گژھان، کیٛاہ سا چھُکھ دِوان پنٛنِس پانَس دھوکہٕ؟ کیٛاہ چھُو کران؟ کٔرِو بے عقل۔ کیٛاہ چھُ روزدار؟ پانَس چھُکھ دھوکہٕ دِوان، گَرِکٮ۪ن تہِ چھُکھ دھوکہٕ دِوان۔ او، یہِ کَتہِ گوٚو دھوکہٕ؟ او، یہِ گٔے زٲیِج کٲم، یہِ تھٲو گوٚو ڈَن مٲنِو۔ ہے، کیٛاہ رووُے تہٕ کیٛاہ بَنے؟ مےٚ کیٛاہ ژےٚ، مےٚ گوٚو 1 بجہِ پٮ۪ٹھ ژےٚ سۭتۍ، مےٚ کھیوٚوا کینٛہہ اَمہِ وَرٲے؟ اَدا اَمہِ سۭتۍ چھَنہٕ دٲلۍ کھاو گژھان، یہِ کٔمۍ چھُے ووٚنمُت؟ اَدا گوٚو ناشتہٕ مُشکَس مَزٕ۔ 88 ہو۔ تُلا، تَتھ تٔگۍ نَے زینُن۔ پَکھ ہو۔ ستھ۔ تو نیر ہو، تۄہہِ ہا چھُو روزدٔری سۭتۍ اَنان صرف ڈَجہِ منٛز، یارا، تۄہہِ ہا چھُو دۄنوَے، تۄہہِ ہا چھُو۔ ہے، یہِ چھَس کھیل کران، یارا، یہِ او، کیٛاہ؟ کوٚر نہ یا کھیل، تُہۍ چھِو سَتیٛام، یہِ زیٖنۍ مےٚ گیم۔ رَٹ، یہِ کیٛاہ چھُ پھٹھ، یارا؟ ستھ۔ او، دِیِو، او، ژٕ نا چھِی روزدٔری سۭتۍ، ژٕ نا چھِی یِوان بوزنَے۔ یہِ کیٛاہ ہر کُنہِ وَنان دِیِو؟ او، کوٚر نہ یا ہر کُنہِ گِنٛدٕ یَتھ۔ یہِ کیٛاہ چھِ وَنان، ٹھیٖک چھُوا؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُوا؟ ٹھیٖک چھُوا؟ ٹھیٖک حظ، اَصٕل پٲٹھۍ، صحت چھُس ٹھیٖک؟ اَہَن، ٹھیٖک حظ، شُکُر حظ خۄدایَس کُن۔ یہِ کیٛاہ بہٕ وٕچھان؟ أسۍ ٲسۍ بِہِتھ حظ۔ صٲب لالا، یہِ کیٛاہ بہٕ وٕچھان؟ أسۍ حظ گٔے گَرِ تھوڑا بور حظ، اَسہِ ووٚن أسۍ گِنٛدو باغَس منٛز، أسۍ حظ چھِنہٕ پٔزی گِنٛدان، میٛانہِ کَنۍ چھُو خۄداے۔ روزدَر چھُوا؟ أسۍ حظ چھِ روزدَر۔ صٲب لالا روزدَر چھُکھا؟ زُبیر لالا چھُکھا روزدَر؟ یہِ چھُ پَکھ صُبحَس روزدَر۔ مگر یہِ کیٛاہ گوٚو؟ تُہۍ چھِو تُرُف أسۍ حظ ٲسۍ ٲکھتی گِنٛدان، ٲکھتی منٛز ٹایم پاس کران، ٹایم پاس۔ یہِ چھِ منع۔ یہِ نا چھُنہٕ طریٖقہٕ۔ یہِ کُس طریٖقہٕ گوٚو؟ یہِ چھُ گُناہ، قرآنُک قسم چھُو غلط کران۔ اَمہِ سۭتۍ ہا چھُ روزٕ گژھان مکروہ۔ تُہۍ چھِوا باغس منٛز اَمے موٗجوٗب یِوان، پتہٕ چھُو تُرُف گِنٛدان۔ ہے، یہِ گوٚو زار گِنٛدُن۔ زار گِنٛدُن کیٛاہ گوٚو تۄہہِ؟ یہِ کُبیر مُشُک، ناسہِ مُشُک ہا چھُ کَتَن یِوان؟ ژےٚ ما چھے ناس کٔرمٕژ؟ آ، یہِ أمِس حظ ووٚن اَسہِ، مگر أمۍ ووٚن دوٚپُن، نہ، یہِ چھُ، اَمہِ سۭتۍ چھُنہٕ گژھان کینٛہہ۔ ووٚن اَسہِ چھُکھ دِوان اللہ تعالیٰ ہَس دھوکہٕ۔ وَتھ لَگہِ ہا چیٚو ترٛیش دَما، وَتھ ژھٕٹراو، یہِ چھُ خۄدا صٲبَس دھوکہٕ دِوان۔ واریاہ حظ چھِ کران ناس۔ یہِ چھُ گُناہ، یہِ کیٛاہ؟ یہِ چھُ گُناہ رام، یہِ چھُ اثرات کران اَندَر تام، میادَس تام، میادسٕے پٮ۪ٹھ چھِ سٲلِم ڈِپٮ۪نٛڈ آسان۔ یہِ چھُ گُناہ، یُتھُے ژےٚ ناس کوٚرُتھ، یہِ چھُے ژےٚ اَکھ بھوٗک، اَکھ نشہٕ اَکھ مِٹاوان۔ چھِنا مِٹاوان؟ وَن سا، وۄنۍ کَتہِ گوٚو یہِ جٲیِز پٲدٕ؟ ہاں؟ یہِ چھُ غلط کران، یہِ چھُ گُناہ، یہِ چھُ گُناہ، خۄدا قسم چھُ گُناہ یہِ۔ پننہِ روایتہِ چھُو اَنان، پننہِ روایتہِ چھُو اَنان۔ اَتھ چھُو خۄدا صٲب ناراض، کیٛاہ گوٚو تۄہہِ؟ بہٕ آیَس تۄہہِ نِش، مےٚ دوٚپ بہٕ کَرٕ تۄہہِ نِش دربار، مگر مےٚ گوٚو موٗڈ خراب ییٚتٮ۪تھ۔ مےٚ گوٚو موٗڈ خراب، بیٚیہِ ووٚتھ، مےٚ گوٚو موٗڈ خراب۔ پوٚز وَنان، أسۍ حظ چھِ غلط۔ أسۍ چھِ غلط۔ یہِ کٲم نہ چھِنہٕ صحیح کران أسۍ۔ یعنی کہِ تُرُف گِنٛدُن، چاہے أسۍ ٲکھتی مٲکھتی چھِ گِنٛدان، چاہے پٔزی أسۍ چھِ دِوان خۄدایَس دھوکہٕ، بیٚیہِ چھِ گَرِکٮ۪ن تہِ دِوان۔ اَہَن، مےٚ نا پٔر نہٕ راے، مےٚ کَرے، مےٚ ترٛاوِ وِزِ تہِ کَرے مےٚ فون۔ ؤتھِو حظ، أمِس روٗد نہٕ یاد کینٛہہ۔ أسۍ نہ آسو نہٕ أزکہِ پٮ۪ٹھ کران یہِ غلطی۔ ؤتھِو، أسۍ ہا نیرو، وۄتھ تھوٚد، وۄتھ، أسۍ ہا چھِ گژھان، ژھٕنِو دفعہ کٔرِتھ، ژھٕنِو ترٛٲیِتھ ییٚتی۔